دۄہس حظ اصل چلان برونٛہہ اوس کٔرفی آسان 10 دۄہ 15 دۄہ وٲر یِوان أکِس اتھ چھُ آبس پٮ۪ٹھ چلان آب اتھ چھُ بۄن پکھ لٲگِتھ آبُک پریشر اتھ پریشرس پٮ۪ٹھ چھُ یہِ توے پھیران آب سۭتۍ یہِ حظ چھُ بڑٕ مُشکِل اگر یہِ پکہِ تہٕ یہِ چھُ مُشکِلٕے نہ چھُ یہِ کاربار یہِ چھُ کاربار اصل صحتہٕ خٲطرٕ تہِ چھِ مگر ژوٚٹ اصل تہٕ مان ژٕ امہِ سۭتۍ چھُ انسانس صحت روزان ٹھیٖک شُگر خٲطرٕ گوٚو بہتریٖن امہِ سۭتۍ چھُ شُگر روزان کم مارکیٹ کُس چھِ مِلاوٹھ یتھ چھنہٕ مِلاوٹھ کینٛہہ وٕنکیٚس چھِ اگر پنجٲبۍ مکٲے تہِ یی تتھ تہِ چھِ مِلاوٹھ تتھ چھُ دوا آسان تورے تہِ یہِ چھُ کٲشُر یتھ اوس نہٕ دوا پوا کِہیٖنۍ پرون وقت حظ اوس اصل پرون وقت اوس بہتریٖن بہٕ چھُس دپان لُکھ تہِ اگر پرٲنِس وقتس کُن پکان کمہِ طٔریٖقہٕ ٲسۍ پکان وٕنکیٚس بہتر اوسُکھ سُے وٕنکیٚس چھُ مان ژٕ وٕنکیٚس چھِ أنٛدٕرۍ کِنۍ بدلی تہِ آمٕژ خلقن اوکُن چھِنہٕ سزا کینٛہہ اوکُن چھِ صرف رۄپے تہٕ باقٕے کران نہٕ کِہیٖنۍ اَمیُک فٲیدٕ حظ چھُ اَسہِ واریاہ اَسہِ چھِ گرِ تہِ لگان یہِ مکاے ژوٚٹ بیٚیہِ حظ چھِ اَسہِ دُکانس پٮ۪ٹھ تہِ لگان یہِ مکاے ژوٚٹ بیٚیہِ گوٚو نہٕ اَتھ مِلاوٹھ کِہینۍ یہِ چھُ واریاہ اَصٕل تہٕ یوٗز تہِ چھُ یِہوے ژوٚٹ گژھان اَسہِ یہِ حظ چھُ 7 ؤری پرون یہِ گرٛیٹہٕ یہِ حظ چھُ مطلب زَن اَسہِ چھُ یہِ زٔمیٖن حظ پَنُن واریاہ أسۍ چھِ اَتھ یہِ اَنان ٹریکٹر ٹریکٹر سۭتۍ کران آباد پَتہٕ چھِس وَوان یہِ مکٲے حظ پَتہٕ چھِ یہِ کیاہ چھِس وَنان ہۄکھناوان پَتہٕ چھِ اَنان گرٛیٹَس پٮ۪ٹھ کَڑان چھِس اوٹ تَمہِ پَتہٕ چھِ اَمِچ ژوٚٹ بَناوان یہِ چھُ اَسہِ گرَس منٛز تہِ لگان یہِ چھُ اَسہِ دُکانَس پٮ۪ٹھ تہِ لگان یہِ چھُ واریاہ اَصٕل بیٚیہِ چھُنہٕ اَتھ مِلاوَٹھ وِلاوَٹھ آسان کِہینۍ اَہن حظ یہِ چھُ مان ژٕ اَتھ مکایہِ منٛز حظ چھِ 2 قٕسٕم اکھ چھِ سَفید اکھ چھِ وۄزٕج یۄس یہِ وۄزٕج مکٲے چھِنہٕ اَسہِ وٕنکیٚس لٲجمٕژ یَتھ گرٛیٹَس یہِ گٔے واریاہ اَصٕل یہِ گٔے زیادٕ یِمن شُگر پیشَنٹن اَمِچ ژوٚٹ علاج یَتھ حظ گوٚو مطلب یَتھ حظ زٔمیٖن اوس اَڑیو لُکو کُن زٔمیٖن حظ اَڑیو بَنٲے باغ تہٕ مطلب اَتھ گوٚو یِتُے وجہ گوٚو اَتھ یِتُے آیہِ نہٕ باغ حظ سٲرسٕے دانہِ تہِ گوٚو کَم یہِ مکٲے تہِ گٔے واریاہ حظ کَم تہٕ اَمہِ موٗجوٗب چھُ وٕنکیٚس یہِ کَم نَتہٕ اوس یہِ واریاہ یہِ 7 ؤری برونٛٹھ اوس أتھۍ سۭتۍ زیادٕ اوس آسان یِہوے مکٲے یہِ گوٚو اَمہِ موٗجوٗب کَم حظ زٔمیٖن کُنُک أڑِس بَنٲیِکھ باغ اس لیے گوٚو